یہِ اوٹ تھوٚو مےٚ أڑِس گنٹس مٔنڈِتھ، اَڑِ گنٹہٕ بعد بنوو مےٚ یَتھ پیر۔ یَتھ گرٛینڈرَس منٛز ترٛاوو یَپٲرۍ کِنۍ گنٛڈٕ، بیٚیہِ ترٛاوو رُہُن، بیٚیہِ ترٛاوو أدرَک، بیٚیہِ ٹماٹر۔ چَنَن تہِ چھُ اَصٕل پٲٹھۍ پاکھ لوٚگمُت، تۄہہِ آسنو باسان یِم کۭتیٛاہ سٔنۍمٕتۍ چھِ۔ ماشاء اللہ، چھولا پوٗری بَنٲے مےٚ آز گَرِ، تُہۍ وٕچھِو یِم کۭتیٛاہ اَصٕل چھِ گٔمژٕ تہٕ پَراٹھ کۭژاہ اَصٕل چھِ۔ یوٗتاہ مےٚ چھولَن رَس اوس ترٛوومُت، تیٖژاہ لَجہِ اَتھ گرٛٮ۪کھ، گرٛٮ۪کو سۭتۍ گوٚو سورُے رَس کَم اَتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ تُہۍ ٲسِو وَنان، یِم کیٛاہ چھِ یہِ چَنہٕ کَڑان أکہِ لِفاف منٛزٕ ترٛاوان چھِ بانَس منٛز؟ یِم چھِ مےٚ بازرٕ أنۍمٕتۍ چَنہٕ، 120 رۄپیَن چھُ مےٚ کِلوٗ اوٚنمُت۔ یِم اَسہِ چَنہٕ، یِم چھولہٕ چھِ اَسہِ میلان ریسٹورنٛٹ منٛز کھٮ۪نہٕ خٲطرٕ، تِمَے چھولہٕ بَناوٕ بہٕ آز گَرِ پنٛنٮ۪ن گَرِکٮ۪ن خٲطرٕ۔ ریسٹورنٛٹ منٛز چھُ میلان اَسہِ 50 رۄپیہِ پلیٹ یا 60 رۄپیہِ پلیٹ چھُ میلان۔ مےٚ أنۍ 120 1 کِلوٗ گَرِ، مگر اوٚڑُے کِلوٗ ترٛوو مےٚ وَزوُن، اوٚڑ کِلوٗ بَچوو مےٚ اَمہِ منٛز تہِ۔ وٕچھو أڑِس کِلوَس کۭژاہ باغے نیرِ، کۭژاہ برکت کَرِ اللہ تعالیٰ۔ پَتہٕ وٕچھو لاسٹَس پٮ۪ٹھ یِمَن کۭژاہ چھولہٕ بَنَن تہٕ گَرِکۍ کۭتیٛاہ کھٮ۪ن تہٕ کۭتِس آسَن تِم بَنیمٕتۍ۔ 50 رۄپیَن منٛز آیہِ اَسہِ زیادٕ چھولہٕ کِنہٕ کَم چھولہٕ، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ یِم چھولہٕ ترٛٲے مےٚ وَزوٕنۍ راتَس پٮ۪ٹھ، تھوٚو مےٚ یِمَن ڈَکَن دِتھ کم سے کم 24 گھنٹہٕ۔ 24 گھنٹہٕ بعد تُل مےٚ یِمَن ٹھانٛڈ تھوٚد، تُہۍ وٕچھِو چھولہٕ چھِ ہُنیمٕتۍ۔ راتَس تھٲے مےٚ یِم وَزوٕنۍ آبسٕے منٛز۔ یِمو چھُ اوٚڑ آب چوٚمُت، اوٚڑ آب چھُ اَتھ منٛز روٗزمُت۔ یہِ آب شیرو نٮ۪بر کُن ترٛٲیِتھ، یِم چھولہٕ تُلوکھ اَصٕل پٲٹھۍ وارٕ چھٔلِتھ، ترٛاووکھ یَتھ پرٛیشَر کُکرَس منٛز، دِموکھ اَکھ یا زٕ سِٹیٖم۔ زیادٕ تہِ چھُنہٕ یِمَن آسان پاکھ دیُن کینٛہہ، یِمَن چھُ کَمی پاکھ آسان دیُن۔ پَتہٕ وٕچھِو تُہۍ یِمَن کوٗتاہ ٹیسٹ چھُ اَصٕل گژھان۔ اگر اَسہِ مارکیٹَس منٛز چھُ میلان اَکھ پلیٹ 50 رۄپیَن، سُہ چھُ اَکُے نفر کھٮ۪وان۔ مےٚ بَنٲے 50 رۄپیَن ہٕنٛدۍ چھولہٕ، ترٛٲے مےٚ یَتھ پرٛیشَر کُکرَس منٛز۔ أسۍ وٕچھو یِمَن 50 رۄپیَن ہٕنٛدۍ چھولَن کۭتیٛاہ بَنَن۔ اَتھ منٛز ترٛوو مےٚ گرم آب، بیٚیہِ ترٛوو مےٚ اَتھ منٛز نُن چمچہٕ اَکھ۔ اَتھ کَرو ڈَکَن بنٛد، دِموس زٕ سِٹیٖم، زٕ وِسلہٕ دِموس۔ زٕ وِسلہٕ دِتھ تُل مےٚ یَتھ پرٛیشَر کُکرَس ٹھانٛڈ تھوٚد۔ وۄنۍ وٕچھو چھولہٕ چھا سٔنۍمٕتۍ۔ اگر سٔنۍمٕتۍ چھِ، تیٚلہِ چھِ یِم فرٛاے کَرٕنۍ۔ ماشاء اللہ، چھولہٕ چھِ اَصٕل سٔنۍمٕتۍ۔ یِمَن چھُ پاکھ اَصٕل لوٚگمُت، یِم چھِ واریاہ زیادٕ سافٹ گٔمٕتۍ۔ وۄنۍ چھِ یِم فرٛاے کَرٕنۍ۔ کِتھ پٲٹھۍ چھِ کَرٕنۍ، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ یِم چھِ واریاہ ایٖزی بَناوٕنۍ، بیٚیہِ چھِ یِم واریاہ ٹیسٹی آسان۔ یَپٲرۍ کِنۍ چھِ مےٚ اَتھ پلیٹَس منٛز تھٲومٕتۍ گَنٛڈٕ اَکھ نِکرٲیِتھ، بیٚیہِ چھِ رُہَن پھٔلۍ اَکھ زٕ، بیٚیہِ چھِ أدرَک تہٕ بیٚیہِ چھِ ٹماٹر۔ یِم ترٛاوٕ بہٕ گرٛینڈرَس منٛز، یِم چھِ گرٛینڈ کَرٕنۍ، مطلب، یِم چھِ پیٖس کَرٕنۍ اَتھ منٛز۔ پیٖسنہٕ چھِ یِم پانَے یِوان گرٛینڈرَس منٛز۔ یِم ترٛاوٕ بہٕ سٲری أتھۍ منٛز، یِمَن چھُ پیسٹ بَناوُن۔ سُہ پیسٹ کَتَتھ چھُ مےٚ ضوٚرَتھ، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ یِتھ پٲٹھۍ بہٕ یہِ چھولا پوٗری گَرِ بَناو پننہِ فیملی خٲطرٕ، یِتھ پٲٹھۍ ریسٹورنٛٹَن منٛز آسان چھُ، یِتھَے پٲٹھۍ بَناو بہٕ۔ تُہۍ وٕچھزیو ویٖڈیو اینڈَس تامَتھ، تۄہہِ تہِ لَگیو پَتہ مےٚ کِتھ پٲٹھۍ بَنٲے یِم چھولہٕ۔ تُہۍ تہِ ہیٚکِو پَنٕنۍ گَرِ بَنٲیِتھ پانَس خٲطرٕ، پنٛنٮ۪ن بَچَن خٲطرٕ، پننہِ فیملی خٲطرٕ۔ ٹماٹر تھٲے مےٚ گرٛینڈرَس کٔڑِتھ، یِمَن تھوٚو مےٚ پیسٹ بَنٲیِتھ۔ یَپٲرۍ کِنۍ تھوٚو مےٚ یَتھ پٮ۪ٹھ بَنٹَن لٲگِتھ، بَنٹَن گوٚو خۄشِک، اَتھ منٛز ترٛوو مےٚ تیٖل۔ تیٖل ہیٚکِو تُہۍ کانٛہہ تہِ یوٗز کٔرِتھ، چاہے مَسٹٲڈ آیِل آسہِ، چاہے رِفاینڈ آسہِ، چاہے گٮ۪و آسہِ۔ ویسے گژھن نہٕ گٮ۪وَس پٮ۪ٹھ بَناوٕنۍ کینٛہہ، مَسٹٲڈ آیِل یا رِفاینڈ گژھِ آسُن۔ یِمَن دۄن تیٖلَن سۭتۍ چھِ یہِ اَصٕل بَنان چھولا پوٗری۔ یَتھ منٛز ترٛوو مےٚ یَپٲرۍ کِنۍ تیٖل، یوٚتام تیٖل گرم گوٚو، اَتھ منٛز ترٛٲے مےٚ وۄنۍ زیٖرٕ پھٔلۍ پانٛژھ شےٚ۔ زیٖر ترٛٲیزیو ضروٗری اَتھ منٛز، کیٛازِ اَمہِ سۭتۍ چھُ واریاہ ٹیسٹ گژھان، بیٚیہِ چھُ سٕمیل تہِ اَصٕل یِوان۔ زیٖرٕ پھٔلۍ پانٛژھ شےٚ ترٛٲے مےٚ اَتھ منٛز، اَتھ گرم تیٖلَس منٛز۔ تیٖل چھُ اَصٕل گرم گوٚمُت۔ بیٚیہِ ترٛٲے مےٚ دالچیٖن پھٔلۍ اَکھ زٕ، سَبٕز ٲلہٕ پھٔلۍ اَکھ زٕ، سَبٕز ٲلہٕ تہٕ دالچیٖن، بیٚیہِ ترٛاوو اَتھ منٛز تیز پَتہٕ اَکھ زٕ، کَروکھ تھوڑا بہت یِم فرٛاے، زیادٕ نہٕ کینٛہہ، تھوڑا بہت چھِ کَرٕنۍ یِم فرٛاے۔ پَتہٕ یُس مےٚ پیسٹ بَنٲیِتھ چھُ تھوٚومُت گَنٛڈَن، رُہنَس، بیٚیہِ أدرَک، بیٚیہِ ٹماٹر، سُے پیسٹ چھُ مےٚ گۄڈٕ یَتھ تیٖلَس منٛز ترٛاوُن، تَمہِ پَتہٕ چھُ ترٛاوُن مےٚ اَتھ منٛز چھولہٕ۔ پیسٹ ترٛاوو گۄڈٕ وۄنۍ سورُے أتھۍ منٛز۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ بیٚیہِ وٕچھزیو یہِ ویٖڈیو اینڈَس تامَتھ، تۄہہِ لٔگیو پانَے پَتہ أسۍ کِتھ پٲٹھۍ ہٮ۪کو گَرِ بَنٲیِتھ چھولہٕ، یِم أسۍ ریسٹورنٛٹ منٛز چھِ زیادٕ پَہنَس میلان کھٮ۪نہٕ خٲطرٕ۔ یہِ ریسِپی چھِ واریاہ ایٖزی تہٕ بیٚیہِ چھِ واریاہ ٹیسٹی۔ یہِ پیسٹ ترٛوو مےٚ سورُے تیٖلَس منٛز، اَتھ منٛز ترٛوو مےٚ نُن چمچہٕ اَکھ، نوٗن اوس مےٚ گۄڈٕ ترٛوومُت چَنَن منٛز تہِ، بیٚیہِ ترٛوو مےٚ اَتھ منٛز لیٚدٕر چمچہٕ اَکھ، بیٚیہِ ترٛاوو مرژٕوانٛگَن چمچہٕ اَکھ زٕ، زیادٕ چھِنہٕ مرژٕوانٛگَن ترٛاوٕنۍ اَتھ کینٛہہ، مرژٕوانٛگَن چھِ اَتھ منٛز آسان کَمی ترٛاوٕنۍ۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز بٲدیان پوڈَر اَکھ چمچہٕ۔ بیٚیہِ چھِ چھولُک مسالہٕ اَکھ یِوان، سُہ تہِ ترٛوو مےٚ اَتھ منٛز اوٚڑ چمچہٕ۔ بیٚیہِ سبزی مسالہ اوٚڑ چمچہٕ۔ زیادٕ مسالہٕ تہِ کَرٕ نہٕ بہٕ اَتھ منٛز یوٗز کینٛہہ، اَتھ منٛز کَرٕ بہٕ کَمی مسالہٕ یوٗز۔ پَتہٕ وٕچھِو تُہۍ یِم چھولہٕ کۭتیٛاہ اَصٕل بَنَن لاسٹَس پٮ۪ٹھ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز ڈرٛاے میتھی، یہِ چھِ خۄشٕک میتھ، یہِ ترٛوو مےٚ اَتھ منٛز۔ یِم مصالہٕ چھِ سٲری جُراوٕنۍ، یِم چھِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ یہِ گژھِ تھوڑا بہت خۄشٕک گژھُن، پَتہٕ چھِ اَتھ منٛز چَنہٕ ترٛاوٕنۍ۔ فی الحال چھِ یَتھ چھِ تھوڑا بۄہ کھَسان، موبایلَس چھِ بۄہ یِوان ییٚمیُک، تہٕ تۄہہِ آسیو نہٕ لَگان اَصٕل پٲٹھۍ اَتھٕ کینٛہہ۔ وۄنۍ لوٚگ یہِ اَصٕل پٲٹھۍ فرٛاے گژھنہِ۔ خۄشٕک لوٚگ یہِ گژھنہِ، خۄشٕک گٔژھِتھ چھِ اَتھ منٛز ترٛاوٕنۍ چھۄلہٕ، یِم مےٚ پاک دِتھ چھِ تھٲیمٕتۍ۔ وۄنۍ ترٛاوو یِم چھۄلہٕ اَتھ منٛز، دِموکھ پَتہٕ بیٚیہِ تھوڑا بہت پھیُر، تھوڑا کَروکھ فرٛاے، زیادٕ نہٕ کینٛہہ۔ سٲری چھۄلہٕ زٕ ترٛاوٕ بہٕ أتھۍ منٛز۔ بیٚیہِ چھِ سردی منٛز چھُ واریاہ لَگان مَزٕ اَتھ چھولَن، حلوٕ آسہِ، کانٛہہ تہِ چیٖز آسہِ، گرم گرم چیٖز یُس آسہِ، تَتھ چھِ لَگان سردی منٛز واریاہ زیادٕ مَزٕ۔ وۄنۍ ترٛٲے مےٚ یَپٲرۍ کِنۍ سٲری چَنہٕ یَتھ منٛز۔ 10 ٹُو 15 مِنَٹ چھِ یِم بیٚیہِ فرٛاے کَرٕنۍ۔ فرٛاے کٔرِتھ چھِ پَتہٕ یُس رَس اوس مےٚ یِمَن لوگمُت پرٛیشَر کُکرَس منٛز، سُے رَس ترٛاوٕ بہٕ سورُے أتھۍ منٛز۔ تُہۍ وٕچھِو میٛانہِ ویٖوٲرسو اَتھ منٛز کوٗتاہ رَس ترٛاوٕ بہٕ، اَمہِ کُے چَنَن ہُنٛد رَس ترٛاوٕ بہٕ، یَتھ منٛز مےٚ چَنہٕ ٲسۍ پاکَس لٲگمٕتۍ۔ سٲری رَس ہنا ترٛٲو مےٚ أتھۍ منٛز، کیٛازِ مےٚ اوس رَسَس زٕ ترٛےٚ گِلاس لٲگمٕتۍ اَتھ چَنَن منٛز۔ وۄنۍ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ یہِ کوٗتاہ اَصٕل گژھِ۔ نوٗن تہِ چھُ یِمَن اَصٕل، ٹیسٹ تہِ چھُ یِمَن اَصٕل۔ یِم چھِ توٚتامَتھ گرٛٮ۪کناوٕنۍ یوٚتام یِمَن یہِ رَس کَم گژھِ، یوٚتام یِم اَصٕل مۄٹَن۔ وۄنۍ تھاوو یِمَن ڈھکن پٮ۪ٹھ کم سے کم اوٚڑ گنٹہٕ، یوٚتامَتھ یِمَن رَس کَم گژھِ۔ پَتہٕ وٕچھِو تُہۍ یِم کۭتیٛاہ اَصٕل آسَن گٔمٕتۍ۔ ڈھکن تھوٚو مےٚ پٮ۪ٹھ، ییٖتِس کالَس یِم گرٛٮ۪کَن، تیٖتِس ٹایمَس مَنٛڈٕ بہٕ اوٹ۔ کیٛازِ اَتھ چھُ پٮ۪وان ضروٗری پَراٹھ سۭتۍ آسٕنۍ۔ گۄڈٕ مَنٛڈٕ بہٕ اوٹ، یہِ چھُ مۄد اوٹ، وۄنۍ تُہۍ توٚملہٕ اوٹ ترٛٲیِو۔ اَتھ منٛز ترٛوو مےٚ نُن چمچہٕ اوٚڑ، بیٚیہِ چھِ اَتھ منٛز ترٛاوُن تیٖل۔ کُس تیٖل؟ یُس أسۍ سویابیٖن تیٖل چھِ یوٗز کَران ژۄچَن منٛز، یَتھ أسۍ وَنان چھِ دارا تیٖل۔ سُے چھِ أسۍ اَتھ منٛز یوٗز کَران ٲٹِس منٛز۔ پَتہٕ وٕچھِو تُہۍ پَراٹھ کۭژاہ اَصٕل بَنان۔ یہِ کوٚر مےٚ اَصٕل پٲٹھۍ مِکٕس نوٗن تہٕ اوٹ۔ اَتھ منٛز ترٛاوٕ بہٕ وۄنۍ دارا تیٖل۔ دارا تیٖل چھُ کَمی ترٛاوُن اَتھ منٛز، زیادٕ نہٕ کینٛہہ۔ تَمہِ پَتہٕ چھِ یہِ گرم آبہٕ سۭتۍ اوٹ اَصٕل پٲٹھۍ مَنٛڈُن۔ اوٹ مٔنٛڈِتھ چھِ اَتھ ریسٹ دیُن کم سے کم اوٚڑ گنٹہٕ۔ اَڑِ گنٹہٕ بعد بَناوٕ بہٕ اَتھ لۄکٕٹۍ لۄکٕٹۍ پیر تہٕ بَناوَس ژۄچہِ، شیرو تِم فرٛاے کٔرِتھ۔ یِتھَے پٲٹھۍ چھِ یہِ مَنٛڈُن۔ گۄڈٕ چھُ جُراوُن اوٹ، نوٗن تہٕ بیٚیہِ دارا تیٖل۔ اَتھ گژھِ تھوڑا مِٹھ ہِش بَنٕنۍ۔ یِتھ پٲٹھۍ گژھِ اَتھ مِٹھ ہِش باسان زَن سوٗج۔ وۄنۍ ترٛاوو اَتھ منٛز گرم آب، شیرو یہِ اوٹ مٔنٛڈِتھ۔ یِتھ پٲٹھۍ أسۍ ژۄچَن خٲطرٕ چھُ اوٹ مَنٛڈان، یِتھَے پٲٹھۍ چھُ مَنٛڈُن۔ اگر نہٕ تُہۍ اَتھ منٛز دارا تیٖل تہِ ترٛٲیِو کِہیٖنۍ نہٕ، نوٗن تہِ ترٛٲیِو کِہیٖنۍ، اَتھ چھُنہٕ کانٛہہ تہِ پَرواے، تَمہِ بغٲر تہِ چھُ پَراٹھ اَصٕل بَنان۔ مگر مےٚ گٔے غلطی، مےٚ ترٛوو اَتھ منٛز نوٗن، بیٚیہِ ترٛوو مےٚ اَتھ منٛز دارا تیٖل۔ اَمہِ موٗجوٗب گٔے تھوڑا پَراٹھ کرٛسپی، یِم گژھن نرم روزٕنۍ۔ یہِ غلطی کٔر مےٚ اَتھ منٛز، مگر تُہۍ کٔرۍزیو نہٕ یہِ غلطی کینٛہہ۔ اَتھ منٛز ترٛٲوزیو نہٕ نوٗن تہِ کِہیٖنۍ، نہ ترٛٲوزیو اَتھ منٛز دارا تیٖل، نَتہٕ چھُ پَراٹھ بَنان کرٛسپی، یِم گژھن مگر نرم روزٕنۍ۔ وۄنۍ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ کیٛاہ آسہِ مےٚ کوٚرمُت پَراٹھَن۔ وۄنۍ تھوٚو مےٚ یہِ اوٹ مٔنٛڈِتھ، اَتھ کوٚر مےٚ پٮ۪ٹھٕ بیٚیہِ تیٖلہٕ سۭتۍ تھوڑا شیپ ہِش دِژ مےٚ اَتھ۔ تیٖل موٚتھ مےٚ اَتھ پٮ۪ٹھ یہِ دارا تیٖل، اَمہِ سۭتۍ روزِ یہِ نرم۔ تھاوَس وۄنۍ کینٛہہ پَلو پٮ۪ٹھ، ڈُپٹہٕ تھاوٕ بہٕ اَتھ پٮ۪ٹھ کم سے کم أڑِس گنٹَس، تَمہِ پَتہٕ بَناوٕ بہٕ اَتھ پیر۔ ییٖتِس ٹایمَس یَتھ تَل تھاوو، تیٖتِس ٹایمَس دِمو چَنَن نظر، چَنَن چھا رَس گوٚمُت کَم۔ چَنَن تہِ چھُ رَس گوٚمُت کَم، تۄہہِ آسیو نہٕ باسان چَنہٕ چھُ مۄٹیومُت، اوٚتام کوٗتاہ رَس اوس تہٕ وٕنکیٚنَس کوٗتاہ رَس چھُ چَنَن منٛز۔ وۄنۍ والو اَمہِ پٮ۪ٹھ بۄن یِم، یوٚتام یِم ٹھنٛڈٕ گژھن۔ زیادٕ ٹھنٛڈٕ تہِ چھِنہٕ یِم کَرٕنۍ کینٛہہ۔ ماشاء اللہ، تُہۍ وٕچھِو چَنہٕ کۭتیٛاہ اَصٕل چھِ گٔمٕتۍ۔ چَنَن چھِ کَلَر تہِ اَصٕل آمُت، رَس تہِ چھُ کَم گوٚمُت تہٕ ٹیسٹ تہِ چھُ یِمَن واریاہ زیادٕ اَصٕل۔ بیٚیہِ چھُ یِمَن نوٗن تہِ اَصٕل۔ وۄنۍ تھاوَکھ یِم سایڈَس کُن، یِم چھِ گرم گرم پَتہٕ کھیٚنۍ۔ یِم ٲسۍ 50 رۄپیَن ہٕنٛدۍ چَنہٕ لٲگۍ مےٚ یَتھ پرٛیشَر کُکرَس منٛز۔ تُہۍ وٕچھِو 50 رۄپیَن ہٕنٛدۍ چَنَن کوٗتاہ درٛاو۔ یوٗتاہ میلی نہٕ اَسہِ مارکیٹَس منٛز۔ 50 رۄپیَن کیٛاہ چھُ میلان اَسہِ؟ اَکھ پلیٹ چھُ میلان۔ 50 رۄپیَن بَنوو مےٚ آز یوٗتاہ، یہِ بَنوو مےٚ پنٛنہِ فیملی خٲطرٕ۔ أڑۍ چَنہٕ تھٲے مےٚ موٗجوٗد، أڑی رٔنۍ مےٚ۔ وۄنۍ بَناوٕ گۄڈٕ ژوٚٹ، پَتہٕ چھِ یِم پَراٹھ تَلٕنۍ تہٕ تَمہِ پَتہٕ کھٮ۪مو۔ بسم اللہ کٔرِتھ تُل مےٚ یَتھ پَردٕ تھوٚد، وۄنۍ بَناوٕ بہٕ گۄڈٕ پیر لۄکٕٹۍ لۄکٕٹۍ۔ أکسٕے أکسٕے پیرَس چھِ ژوٚٹ بَناوٕنۍ تہٕ لۄکٹی لۄکٹی پیر بَناوٕ بہٕ۔ یِتھَے پٲٹھۍ چھِ بَناوٕنۍ۔ یہِ چھِ نرم اوٹ۔ بہٕ چھَس بیٚیہِ وَنان ویٖوٲرسَن، مگر ٲٹِس منٛز ترٛٲوزیو نہٕ تیٖل نہ نوٗن کینٛہہ، نہ ترٛٲوزیو تیٖل، نہ ترٛٲوزیو نوٗن، کیٛازِکہِ اَمہِ سۭتۍ بَنے مےٚ پَراٹھ واریاہ زیادٕ کرٛسپی۔ پَراٹھ چھَنہٕ اَسہِ کرٛسپی بَناوٕنۍ کینٛہہ، پَراٹھ چھِ اَسہِ بَناوٕنۍ نرم، کیٛازِ مےٚ بَنایہِ أمۍ تھوڑا کرٛسپی تہٕ اس لیے کیٛازِ مےٚ کٔر غلطی، نوٗن ترٛوو مےٚ اَتھ منٛز، بیٚیہِ ترٛوو مےٚ اَتھ منٛز دارا تیٖل۔ تُہۍ ترٛٲوزیو نہٕ کینٛہہ، اگر کانٛہہ تہِ یہِ ریسِپی گَرِ بَنایہِ۔ چَنَن اوس مگر واریاہ زیادٕ مَزٕ۔ ٹیسٹ اوس یِمَن واریاہ اَصٕل۔ وۄنۍ بَنوو مےٚ اَکھ پیر، یِتھَے پٲٹھۍ بَناوٕ بہٕ باقٕے پیر تہِ لۄکٹی لۄکٹی، شیرو پَتہٕ ژوٚٹ بَنٲیِتھ۔ ویسے چھِ مےٚ چَکلَمَس پٮ۪ٹھ ژوٚٹ بَناوٕنۍ، چَکلَمَس پٮ۪ٹھ چھِنہٕ مےٚ تَگان ژوٚٹ بَناوٕنۍ کِہیٖنۍ۔ کوٗشِش کَرو، اگر تٔج بَناوٕنۍ تہٕ گوٚو ٹھیٖک، اگر نہٕ کینٛہہ، بہٕ چھَس زیادٕ پَہنَس اَتھسٕے پٮ۪ٹھ ژوٚٹ بَناوان، چاہے مٲدٕ ژوٚٹ ٲسِن، چاہے مَکاے ژوٚٹ ٲسِن، چاہے کانٛہہ تہِ ژوٚٹ ٲسِن۔ سُہ چھَس بہٕ اَتھٕ سۭتی بَناوان، بہٕ چھَس نہٕ چَکلَمُک بیلنُک یوٗز کَران کینٛہہ، تہٕ آزٕ کَرو۔ یَپٲرۍ کِنۍ بَنٲے مےٚ پیر پانٛژھ، ٲٹھ یا 10 چھِ یِم، یہِ گٔنٛزرٲنی کینٛہہ کٔژ چھِ۔ اَکہِ اَکہِ تُلو، شیرو یَتھ پٮ۪ٹھ بَنٲیِتھ، پَتہٕ شیرو یِم فرٛاے کٔرِتھ۔ مےٚ چھِ پانَس تہِ چھولہٕ پَسنٛد، گَرِکیو تہِ ووٚن آز بَناو، سردی منٛز چھِ لَگان یِم چیٖز۔ مےٚ دوٚپ، وَلہٕ، آز چھَس بہٕ بِہتھٕے، آز چھَنہٕ کٲم تہِ کینٛہہ، آز چھَنہٕ وارِ منٛز تہِ کٲم کِہیٖنۍ، آز چھِ گَرچی کٲم آسان تہٕ شیرو بَنٲیِتھ، وَلہٕ کھٮ۪ن فیملی۔ یَپٲرۍ کِنۍ ترٛوو مےٚ یَتھ کَرایہِ منٛز تیٖل تہِ، یہِ چھِ دارا تیٖل۔ یوٚتام تیٖل گرم گژھِ، توٚتام بَناوٕ ژوٚٹ تہِ تہٕ پَتہٕ شیرو یِم فرٛاے کٔرِتھ۔ تیٖل تہِ گوٚو اَصٕل گرم، اَتھ منٛز ترٛاوو یِم پَراٹھ اَکہِ اَکہِ، شیرُکھ یِم فرٛاے کٔرِتھ۔ وۄنۍ چھُ یِمَن پھیُر دیُن، اَصٕل چھُ یِم کَرٕنۍ۔ یِم گژھن نرم روزٕنۍ، یِم گژھن نہٕ کرٛسپی یِنۍ بَناونہٕ کینٛہہ، کیٛازِ نرم پَراٹھ سۭتۍ چھُ پَتہٕ چھولَن واریاہ اَصٕل مَزٕ لَگان۔ کوٗشِش کٔرۍزیو اَمہِ ریسِپی خٲطرٕ، کٔرۍزیو پَنٕنۍ گَرِ ضروٗر ٹرٛاے۔ بیٚیہِ گژھِ ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ویٖڈیو لایِک تہِ کَرُن۔ شِیر ٲسۍزیو پنٛنہِ فیملی سۭتۍ کَران، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کَران، کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان۔ کومٮ۪نٛٹ باکسَس منٛز ٲسۍزیو پنٛنہِ جایہِ ہُنٛد ناو، پَنُن ناو ضروٗر وَنان۔ مےٚ تہِ لَگہِ پَتہ میون ویٖڈیو کوٚت چھُ واتان تہٕ کَم چھِ وٕچھان تہٕ کۭتیٛاہ لوٗکھ چھِ پَسنٛد کَران۔ مےٚ چھِ اُمید میٛانہِ سۭتۍ آسَن واریاہ زیادٕ ہیٚچھان ہر کانٛہہ چیٖز بَناوُن۔ وۄنۍ مۄکلایہِ مےٚ پَراٹھ تہِ بَنٲیِتھ، یَپٲرۍ کِنۍ اوٚن مےٚ یہِ پَلیٹ، یہِ چھِ چھولنہِ ہُنٛد پَلیٹ آسان۔ اَتھ چھِ کھَنہٕ زٕ ترٛےٚ، بسم اللہ کٔرِتھ ترٛاوو گۄڈٕ چھولہٕ اَتھ منٛز۔ یِمَن سۭتۍ چھِ زامُت دۄد تہِ آسان، مگر آز لَگہِ نہٕ زامُت دۄد کینٛہہ، کیٛازِ آز چھِ واریاہ زیادٕ ٹھنٛڈی۔ أکِس پَلیٹَس منٛز تھٲے مےٚ گَنٛڈٕ کَٹ کٔرِتھ، تہٕ بیٚیہِ تھاوو أکِس دۄن منٛز پَراٹھ۔ یِتھَے پٲٹھۍ پَتہٕ وٕچھو أسۍ لاسٹَس پٮ۪ٹھ یِمَن کوٗتاہ ٹیسٹ آسہِ اَصٕل۔ بیٚکِس کھَنَس منٛز تھٲے مےٚ پَراٹھ۔ ماشاء اللہ، پَراٹھ تہِ چھِ واریاہ اَصٕل گٔمژٕ۔ وۄنۍ کَرو یِمَن ٹیسٹ، وٕچھو ٹیسٹ کوٗتاہ اَصٕل آسہِ یِمَن۔ اگر یِمَن ٹیسٹ اَصٕل اوس، تیٚلہِ بَنٲیزیو تُہۍ تہِ میٛانہِ ویٖوٲرسو یہِ ریسِپی گَرِ۔ پَتہٕ وٕچھزیو پانَے تُہۍ اَتھ ریسِپی کوٗتاہ ٹیسٹ چھُ اَصٕل آسان۔ بسم اللہ کٔرِتھ ژوٚٹ مےٚ یَتھ پَراٹھ أڑ۔ وۄنۍ تُلو چھولہٕ تہٕ کھٮ۪مو، وٕچھوس کوٗتاہ مَزٕ اوسُس۔ ماشاء اللہ، کَلَر تہِ چھُ یِمَن چھولَن اَصٕل آمُت، تۄہہِ آسیو باسان، تہٕ پَراٹھ تہِ چھِ اَصٕل، ٹیسٹ تہِ آسٮ۪کھ اَصٕل۔ ماشاء اللہ، ٹیسٹ اوس یِمَن واریاہ زیادٕ اَصٕل۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوٲرسَن اَصٕل باسیٛو، مےٚ کِتھ پٲٹھۍ بَنٲے چھولہٕ، تہٕ یہِ ریسِپی بَنٲیزیو تُہۍ گَرِ، تیٚلہِ کٔرۍزیو تُہۍ چَنَل سَبسکرٛایب۔ بیٚیہِ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔ وۄنۍ کَرو أسۍ دوٚیمِس ویٖڈیوَس منٛز مُلاقات، اَکھ اَصٕل ریسِپی ہٮ۪تھ، اَصٕل ڈٲلۍ ہٮ۪تھ میٛانٮ۪ن ویٖوٲرسَن خٲطرٕ۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ۔